صوبیا کیٛازِ آیہِ نہٕ؟ خٲرٕے گژھِ آسُن۔ خٲر، وۄنۍ کَرے بہٕ حالَس کٲم۔ تیٚلہِ گژھس بہٕ پَتہٕ گَرَے، پَتہٕ اَنَن بہٕ تیٚلہِ پنٛنہِ گاڑِ منٛز۔ گرم تہِ چھُ کٲفی۔ چھُنہ سَلام۔ ییٖتِس کالَس کَرٕ بہٕ أمِس صوبیاہَس تہِ فون، ژٕ کیٛازِ آیَکھ نہٕ؟ یہِ کیٛازِ آیہِ نہٕ؟ بیٚیہِ ما چھُس کینٛہہ مَلالہٕ؟ ہیلو، السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ تُہۍ چھِو ٹھیٖک، اَصٕل پٲٹھۍ؟ آ، شُکُر خۄدایَس کُن۔ ژٕ وَن تہٕ مےٚ، تُہۍ کیٛازِ آو نہٕ یور؟ وٕچھِو، اَہَن، بہٕ ہا چھُس چون مٲنِتھ۔ وٕچھِو، ییٚتٮ۪ن گژھِ ہاکھ نا وٕنکٮ۪س ژٕ آسٕنۍ۔ ہے، پَتہٕ چھِ آسان اِنسانَس، ہے، مےٚ چھِ پَے، وٕچھ، سٲری چھِ بِزی آسان، مگر ژےٚ چھِ پَے، وٕنکٮ۪س چھُ خانٛدرُک سِلسِلہٕ۔ وۄنۍ یِمہٕ ہا بہٕ پانَے، بہٕ چھُس تھوڑا آوُر گَرِ، ژےٚ پَے چھے وٕنکٮ۪س۔ یہِ جلدی، یہِ جلدی، مہربٲنی۔ وَلہٕ، بہٕ چھُسے آوُر تھوڑا بہت۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ بیوٗٹھکھا فونَس سۭتی وۄنۍ ہو؟ ژےٚ چھِنا کٲمہ وٲمہ کینٛہہ؟ ہے، اَہَن ٹاٹھیا، بہٕ اوسُس کٲمٕے کَران۔ یا کَریم أمِس صوبیَس فون، دوٚپَس، ژٕ کَتہِ؟ ژٕ چھَکھ گَرِ چھَکھ؟ مےٚ دوٚپ، ییٚتٮ۪ن لَگہِ تھوڑا بہت توتہِ نظرِ وظرِ ییٚتٮ۪ن تھایہِ۔ دوٚپمَے ہا، مۄکلاو ژٕ ہوٚتُے، ژےٚ مۄکلوتھا کٲم، سُہ ہا واتہِ، مہ ہےٚ ژٕ ٹٮ۪نشَن۔ ییٚکیٛاہ بَس۔ ژٕ ٹٮ۪نشَن بَغٲر۔ وَلہٕ کینٛہہ نہٕ چھُ، بہٕ چھَس شیٖل دَم، وَلہٕ کینٛہہ نہٕ چھُ، بہٕ مۄکلاوٕ۔ وۄتھ، وۄتھ، ژیرَے گوٚو، وٕنکٮ۪س چھا موقعہٕ بیٚہنُک؟ بیٚیہِ چھُوا تُہۍ ٹھیٖکٕے؟ اَصٕل پٲٹھۍ چھُوا؟ اَہَن حظ، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ السلام علیکم۔ وعلیکم السلام۔ گوٚبرا، وارٕ پٲٹھۍ، خۄش پٲٹھۍ۔ اَصٕل پٲٹھۍ چھِو، ٹھیٖک پٲٹھۍ چھِوا؟ ٹھیٖک پٲٹھۍ۔ یہِ ہا مٔمی ؤمی یہِ ہا۔ آ، سٲری۔ گٲڑۍ وٲڑۍ کَتٮ۪تھ تھٲوٕتھ؟ سۄ تھٲوٕم ییٚتہِ۔ سایڈَس تھٲوتھا؟ غلام محمد، آ۔ اَدٕ سا بِہہ، باقٕے بِہہ۔ چھِو ٹھیٖک؟ اَہَن، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ ہتا گوٚبرٕ، ژےٚ پانَس پَیی چھے۔ سُہ چھا تَمہِ آیہِ لٔڑکہٕ؟ تٔمۍ نہ مانہِ زٕ کَتھٕ۔ یہِ ہا چھُ لالا صحیح، مےٚ چھُ پَتہ، سُہ چھُ دانا لٔڑکہٕ، سُہ چھُ بَڑٕ بہتریٖن لٔڑکہٕ، سُہ نہ مانی نہٕ رَژھ تہِ لالا۔ تٔمۍ ہا دوٚپ، ییٚلہِ وۄنۍ ژٕ زورٕے چھُکھ کران، بس چایہِ کپ اکھ چَمہٕ۔ مےٚ نہ چھُنہٕ باقٕے ضوٚرَتھ چون کینٛہہ۔ کِہیٖنۍ۔ تٔمۍ نہ مانہِ زٕ کَتھٕ تٔمۍ گوٚبرَن۔ سُہ نہ چھُنہٕ تَمہِ آیہِ لٔڑکہٕ۔ لالا، یہِ دوٚپ وۄستَن ژارُن۔ تھاو ژٕ أتی گوٚبرا۔ ٹاٹھیا۔ وَن گوٚبرا۔ ہُتٮ۪ن مۄکلٲو مےٚ کٲم۔ ژٕ وَن تہٕ مےٚ، ژےٚ چھِ سِنٹیکس وِنٹیکس اَنناومژٕ؟ اَہَن، یِم اَننٲے مےٚ وازٕ سۭتۍ۔ مےٚ اوس تھاو سِنٹیکس وِنٹیکس زٕ أنِتھ۔ اچھا۔ تہٕ بانہٕ وانہٕ تہِ آسنَے پَکان۔ اچھا، ٹھیٖک چھُ۔ ژٕ وَن تہٕ مےٚ، آبُک اِنتظام چھا اَسہِ ییٚتی؟ ییٚتہِ چھُ آبُک وابُک سورُے کینٛہہ چھُنہ سِسٹَم۔ ٹھیٖک، آب چھُ اَسہِ ییٚتی، وازٕ لَگہِ سیوٚد تہِ آب، چھُنہ؟ اَہَن، اگر آب پایپہِ لاگو، ہوکُن لاگو، نۄم سِنٹیکس منٛز لاگو، پایپ حظ جوڑو ہوکُن۔ اچھا، ٹھیٖک چھُ، ٹھیٖک چھُ۔ البتہ سِنٹیکس ڈٲلۍ زِ ییٚتٮ۪تھ، یہِ ما پَکنٲوِس تُکنُے۔ وَلہٕ کینٛہہ چھُنہٕ، بہٕ تھاوٕ تَتھ تہِ نظر، ژٕ دِ نظر یورٕ، زِنیُک وِنیُک، زیُن ما چھُ بیٚیہِ کینٛہہ ضوٚرَتھ، تہِ تہِ وَنَکھ ژٕ۔ یَتھ حظ چھُنہٕ زیادٕ کَرُن کینٛہہ، یَتھ حظ چھُ گۄڈٕ صافٕے۔ بیٚیہِ چھِ لالا وَنان، گَنٛڈٕ تہٕ رۄہَن کَتہِ چھِ تھوٚمُت؟ ہتا گوٚبرا، ژٕ کر کٲم، ہیٚرِ کَنہِ چھی سورُے کینٛہہ۔ اَہَن لالا۔ مگر فلک جانس ؤنۍ زِ نہٕ ژٕ کٕہٕنۍ کَتھٕے، کیٛازِ سۄ تہِ آسہِ آوُر أمِن وٮ۪سَن سوٚدرَن سۭتۍ۔ ٹھیٖک حظ چھُ لالا۔ تٔمِس کٔرۍ زِ نہٕ ژٕ شک کینٛہہ، نیر کھس ہیوٚر تہٕ تٔتی چھُے سورُے کینٛہہ۔ اَدٕ ٹھیٖک حظ چھُ لالا۔ نیر ووٚنمَس بہٕ، نیر۔ ؤتھِو، کٔرِو تُہۍ کٲم، نیٖرِو، کٔرِو تُہۍ وازَن۔ ژٕ نہ ہیٚزِ نہٕ لالا ٹٮ۪نشَن کٕہٕنۍ۔ اگر تۄہہِ ضوٚرَتھ آسیو نا کینٛہہ، اَہَن لالا۔ تُہۍ ہا ؤنۍزیو مےٚ، بہٕ ہا وَنو تۄہہِ پانَے کَتٮ۪تھ کیٛاہ چھُ۔ مہ ہےٚ ٹٮ۪نشَن لالا، روز خۄش۔ نیٖرِو رۄبَس حوالہٕ۔ چھُنہ صلاح؟ گۄڈٕ سوزو یہِ عرفان دُکانَس تانٮ۪تھ، لوفرَس چھُنہٕ خیال تہِ روزان۔ گَرِ کِنۍ ما چھِ کٲم آسان، نیٚبٕرۍ کِنۍ چھُ وازٕ تہِ چَلان۔ تھایہِ مےٚ کوٗر تہِ ییٚتہِ کَتہِ تانٮ۪تھ، وۄنۍ چھُنہٕ پَے سۄ کَتہِ چھِ۔ نیٚبرٕ کَنۍ تھایہِ توتہِ یِمَن وازَن پازَن نظر گُزر۔ پانہٕ گژھٕ ہا بہٕ أمِس گَنہِ، کیٛازِ کورِ مول چھُ بِچارٕ۔ بہٕ یِمہٕ ہا تَتہِ نظر دِتھ۔ یہِ چھُ کورِ مول آسان یِہوٚے بے ستھ ہیوٗ بِچارٕ پَتہٕ۔ پٮ۪ٹھ چھُسٕے نہٕ کانٛہہ تٔمِس بغٲر۔ خٲر، یوٚتام یہِ عرفان اورٕ یِیہِ، لفنٛگہٕ تیٖتِس کالَس یِمَے نظر۔ کٔرِتھ۔ او۔ ٹاٹھیا۔ ژٕ وَن تہٕ مےٚ، ژٕ کر سوٗزُکھ مےٚ اور؟ ہتا ٹاٹھیا، بہٕ اوسُس أمۍ سٕے دُکاندارَس، أمی روٚٹ سۭتۍ، دوٚپُن مِنٹَن 5 رۄپیہِ، أمِس سۭتۍ چیٖز ترٛےٚ۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یَژھان چھِ ژےٚ کِہیٖنۍ، یَپٲرۍ وُرُس چھےٚ نیٚبرٕ کَنہِ دَزان، ہُمِس گٔنِس کُن دِوان بہٕ نظر، کیٛازِ سُہ بِچور چھُ کورِ مول، کورِ مول چھُ آسان پریشان۔ ژٕ بیوٗٹھ اوس دُکانَس پٮ۪ٹھ۔ ہے، أمی روٚٹ سۭتۍ، نیر ژٕ گژھ یَتھ وُرِ پٮ۪ٹھ روز ژٕ، تَتہِ تھاو ژٕ نظر گُزر، ژےٚ نہ چھُے کَرُن کینٛہہ۔ وَلہٕ سہلٕے چھُ، بہٕ مگر تَتہِ تھاو نظر وظر، بہٕ دِمہٕ أمِس گٔنِن پھِرِتھ۔ اَدٕ سہلٕے چھُ ٹاٹھیا، بہٕ تھاوٕ یِمَن پانَے نظر، کینٛہہ نہ چھُنہٕ۔ پٔژھۍ بیٚہناوکھ ہیٚرِ أسۍ۔ پٔژھۍ گٔے بیٚہناوٕنۍ ہیٚرِ۔ اچھا۔ پَژھٮ۪ن سۭتۍ کٔرۍزِ نہٕ کِہیٖنۍ، تِم بیٚہن تَتہِ، تِمَن چھِ مۄہنیو چھِ لٔگِتھ، تِم دِن تِمَن چایہِ کَپ وایہِ کَپ تٔتۍ نَسٕے۔ البتہ ژٕ روٗزِ نیٚبرٕ کَنہِ تہِ نظر۔ بقایا بیٚہہ ژٕ رۄبَس حوالہٕ، بہٕ یِمَے 5 مِنٹَن منٛز اَتہِ پھیٖرِتھ۔ اَدا ٹاٹھیا، سہل ہا چھُ، اَصٕل ہا گوٚو یہِ، ژٕ ہا تورٕ پھیٖرِتھ، مگر مےٚ ٲس کَتھِ رَژھ اَکھ ژےٚ سۭتۍ کَرٕنۍ۔ وَن۔ اَدا ٹاٹھیا، کیٛاہ وَنَے، گۄڈٕ چھُس بہٕ بہران ژےٚ وَننَسٕے۔ نا، وَن، کیٛاہ چھُے وَنُن؟ پَرگی چھا کینٛہہ؟ نا ٹاٹھیا، پَرگی نہ چھَم نہٕ کینٛہہ۔ کیٛاہ وَنَے، مےٚ چھُ دوس اَکھ ہا ٹاٹھیا، سُہ چھُ تھوڑا بہت گٮ۪ونَس سۭتۍ کَران۔ تٔمِس ہا ووت واریاہ ٹایم وَنان، عرفان صٲب، ییٚمہِ دۄہ ژےٚ خانٛدر ٲسی، تَمہِ دۄہ یِمَے بہٕ ژےٚ گٮ۪ونہِ۔ وۄنۍ ہا سُہ چھُ ریڈی گوٚمُت، سُہ چھُ دَپان، بہٕ یِمَے ژےٚ گٮ۪ونہِ۔ مےٚ ہا چھُ وۄنۍ تٔمِس ووٚنمُت، مےٚ دوٚپُس، وَلہٕ کینٛہہ چھُنہٕ تہٕ ژٕ یی زِ گٮ۪ونہِ تہٕ تَمے موٗجوٗب ہا پرٛژھے مےٚ ژےٚ مَشوَرٕ۔ ہتا مےٚ ہا دوٚپ، کانٛہہ جان پَہَم کٲم ما چھِ، ہتا کیٛاہ چھُکھ وَنان، گٮ۪وَن وٲلۍ؟ مےٚ ہا دوٚپ، کانٛہہ رٕژ کٲم ما چھے؟ کینٛہہ ما چھے؟ مےٚ چھُ دۄہ اکھ آسان یِتھُے۔ یہِ گٔے فضوٗل خرچی۔ ہے، وٕنہِ چھِ دٮ۪ماغ منٛز یہِ کیوٚم نیران، بہٕ کیٛاہ چھُس وَنان۔ مےٚ چھُ شوق وٕچھُن بَلاے لَگے۔ وٕچھو میٛانہِ موٗجوٗب۔ مےٚ وۄنۍ چھُ تِمَن تہِ شوق گوٚمُت۔ خان مول بابتر چھَم، نَتہٕ وَنہِ خۄجَس تی کانٛہہ بَنَے گٮ۪وَن وٲلۍ۔ وَلہٕ ٹاٹھۍ مان وۄنۍ، پَکہٕ وۄنۍ۔ مےٚ تہِ ہا وۄنۍ شوق گوٚمُت، تٔمِس بِچارَس تہِ شوق۔ أسۍ ہا کَرو دۄہلہِ اَتہِ تَمے ساتہٕ پَتہٕ شامَس وۄنۍ پَہَر کھنٛڈ۔ نیر، کینٛہہ نہ چھُنہٕ وۄنۍ پَرواے، وۄنۍ کیٛاہ کَرٕ؟ تٔمِس کٔمِس سۭتۍ کَتہِ چھَم؟ کُن بَچہِ؟ وۄنۍ ییٚلہِ ژٕ گژھکھ تہِ، تِمَن دٔپۍ زِ دۄہلہِ دیُن پَہَر کھنٛڈ تہٕ مگر شامَس بٲگۍ آسہٕ ییٚتہِ جان جان پٔژھۍ۔ تِم ما دَپَن، ہے، غلام حسنا، ییٚتہِ کیٛاہ یہِ بَنٛڈٕ پٲتھرا؟ نہ، ٹاٹھیا، بہٕ بوزٕ ژٕے بٲتھ ترٛےٚ، دَپَس بہٕ ٹوٹھ بوزناوٕ، بیٚیہِ چھُ مےٚ پانہٕ بوزُن۔ بیٚیہِ اگر کانٛہہ آو تہٕ سُہ تہِ بوزِ تہٕ باقٕے راتھ۔ نیر وۄنۍ روز ژٕ وُرِ نِش۔ اَدٕ نیر رۄبَس حوالہٕ، نیر۔ اَدٕ، اَدٕ، وَلہٕ کینٛہہ نہ چھُنہٕ، بہٕ روزٕ وُرِ تَل۔ وۄنۍ أمِس عبدالغنی یِن پھِرِ۔ اَدٕ، اَدٕ، کینٛہہ نہ چھُنہٕ۔ واے خۄداے۔ سونٛچان چھُس، ییٚلہِ یہِ کوٗر وارٕ کارٕ نیرِ، یَتھ گَرَس تہِ کیٛاہ بَنہِ پَتہٕ؟ اَمہِ کورِ بَنایہِ مےٚ پیٖنٛتہِ پیٖنٛتہِ یہِ گَرٕ۔ أمِس کورِ چھےٚ نٮ۪صٕف زِندگی گژھان گۄڈٕ مالِنہِ گَرَس منٛز ختم۔ واے، پَتہٕ چھےٚ گژھان دوٚیمِس گَرَس منٛز، بَناوان چھِ بِچٲر دوٚیِم گَرٕ۔ پَتہٕ چھَس تٔتھۍ سۭتۍ زِندگی گژھان ختم۔ بِچٲر، أمِس چھُنہٕ بِچارِ نٲلۍ ہُنٛد پَلو تہِ پَتہٕ سۭتۍ لَگان۔ کیٛاہ کَرٕ میٛانہِ خۄدایہِ؟ سوٗنٛچ سوٗنٛچ چھُس گژھان روٗزۍ روٗزۍ۔ نہ چھُم روح کُنہِ، نہ چھُم دِل کُنہِ، نہ چھُم سکوٗنٕے۔ دَپان چھُس کَرَے تہٕ کَرٕ کیٛاہ؟ کر ژٕ کٲم، نہِ سُہ وازَس ییٖتِس کالَس اورٕ، پَتہٕ آسہٕ روہَن ووہَن أکہِ تہٕ بہٕ یِمے یوٗرۍ۔ گۄڈٕ کیٛاہ وَنو، پٔژھۍ تہِ آے۔ مےٚ وَنے مےٚ أمۍ گٮ۪وَن وٲلۍ دوٚپُن، بہٕ ووتسَے، مےٚ چھا خٲرٕے؟ وۄنۍ گژھِ نہٕ کَرناوُن خٔجل زٔدی پٮ۪ٹھ وۄنۍ ٹوٹھ ژٕے اوسُکھ وَنان مےٚ، سُہ چھُ مےٚ یار۔ السلام علیکم۔ ٹھیٖک پٲٹھۍ چھُکھا؟ آ، آ۔ ہے، بہٕ ہسا چھُس آمُت اَڈٕ ووت گٲڑۍ ہٮ۪تھ، بِذٲتی بہٕ چھُس گرِ آوُر، مےٚ چھُنہ وٕنکیٚس پٔژھۍ چھِنہ یِوان، وازٕ چھِنہٕ، بہٕ چھُس ژےٚ اِنتظارَس۔ تۄہہِ چھُو گٲڑۍ گٔمٕژ خراب؟ اچھا، اچھا۔ وٲتۍ وا؟ أتۍ چھِنہ بٕتھِ سیوٚدُے گٲڑۍ مےٚ نیٚبرٕ کَنہِ۔ آ، تھاو أتھی سایڈَس تہٕ وَلہٕ کہِ، اَدٕ سا، اَدٕ سا۔ اَدٕ وَلہٕ کہِ بہٕ نیرٕ نٮ۪بر، وَلہٕ، وَلہٕ، وَلہٕ۔ اَدٕ، اَدٕ، وَلہٕ ژٕ، وَلہٕ ژٕ، بہٕ آسہٕ ییٚکیٛاہ۔ مۄکلاو ژٕ، مۄکلاو ژٕ۔ خۄداے میٛانہِ۔ السلام علیکم عبدالغنی۔ وعلیکم السلام، وعلیکم السلام۔ غلام حسن، ہے، اندر حظ۔ اندر اژ حظ، اندر اژ حظ۔ بیٚہہ آرام سان۔ وٕنکیٚنَس چھِ نیٚبرٕ کَنہِ چٲنۍ ضوٚرَتھ، مےٚ چھِنہٕ تیٖژ فرصت کینٛہہ۔ بیٚہہ ژٕ پانہٕ۔ بہٕ تہِ نیرٕ، کیٛازِ مےٚ چھُ ہُتہِ وُرُس چھِ تَتہِ چَلان، تَتہِ تھوٚو مےٚ عرفان صٲب، تھوٚو مےٚ تِمَن، ٲخٕر یِمَن بَچَن أزکہِ پٮ۪ٹھ ما چھِ تیٖر۔ اچھا، باقٕے ٲسوا ٹھیٖکٕے؟ الحمدللہ۔ ژٕ چھُکھ بقایا ٹھیٖک پٲٹھۍ؟ بس شُکُر الحمدللہ۔ فلاں پوٗر ٹھیٖکٕے؟ سٲری ٹھیٖک پٲٹھۍ۔ اچھا، پٔژھۍ ؤژھۍ آیا؟ شُکُر تَس کُن، واریاہ چھِ آمٕتۍ۔ چلو ٹھیٖک گوٚو۔ چاے داما واے داما گژھِ چیوٚن اَصٕل پٲٹھۍ، بقایا تہِ نہٕ ژٕ کانٛہہ ٹٮ۪نشَن وٮ۪نشَن ہٮ۪تھ کُنہِ قٕسمُک۔ ہاے ہتا غلام حسنا، کیٛاہ وَنَے؟ ییٚلہِ یہِ کوٗر گَرٕ منٛز نیران چھِ، پٮ۪ٹھٕ اَکھ اولاد، سکوٗن نہ چھُ روزان پانَس سۭتۍ۔ یہِ ہا چھُ سونٛچان، کیٛاہ کَرٕ؟ ہتا عبدالغنیہ، دانا ٲسِتھ چھُکھ اَتہِ لگان چور۔ یہِ حظ چھُ بوٚڑ بارٕ مُبارک، شُکُر کرُن خۄدایَس کُنَتھ، یہِ کوٗر وَسٮ۪م اَساتہٕ گِنٛدان نَکھٕ۔ ژٕ ما گژھ دَم پھٕٹۍ، مےٚ آس اورٕ، بہٕ نہ چھُس نہٕ کھَر کینٛہہ، بہٕ حظ چھُس اِنسان۔ مےٚ باسیو گۄڈَے عبدالغنی چھُ دَم پھٕٹۍ گوٚمُت۔ ژٕ ما ہےٚ ٹٮ۪نشَن۔ ژےٚ حظ اوسُے اَکھ اولاد، بہٕ حظ چھُس مٲنِتھ۔ پھلک کوٗر کیٛازِ تٔمۍ حظ چھُ ییٚتٮ۪تھ رَبہِ رَس پَزِ ہے یَتھ لاگٕنۍ، تٔمۍ لٲج کھُنہٕ رَس۔ بہٕ حظ چھُس یہِ اَنُن مٲنِتھ۔ مگر ژےٚ نہ چھے نہٕ اَکُے اولاد کینٛہہ، پھلک کوٗرٕے یٲژ، ژےٚ چھِ وٕنکیٚنَس وۄنۍ زٕ اولاد۔ ژےٚ بَنے، اگر ژےٚ پھلک کوٗر ٲسٕے کھووُر پھیُک، ژےٚ بَنے دٔچھُن پھیُک عرفان صٲب۔ ژٕ مہ ہےٚ کٕہٕنۍ تہِ ٹٮ۪نشَن۔ میٛانہِ کِنۍ ہیٚچی خۄدا، غلام مستان، گۄڈٕ کر مےٚ سۭتۍ اکھ وعدٕ۔ وعدٕ کر مےٚ سۭتۍ۔ ژٕ وَن تہٕ مےٚ، عبدالغنیہ، ژٕ کیٛاہ وَنان، ژٕ کر مےٚ سۭتۍ وعدٕ؟ کیٛاہ خٲرٕے چھا؟ بوز غلام مستان، اَمہِ کورِ میٛانہِ ہَشہِ لۄکچارٕ پانہٕ پٮ۪ٹھٕ سِتمٕے یٲتۍ وٕچھمٕتۍ۔ اَہَن، تہِ چھِ مےٚ پَتہ، عبدالغنیہ، تُلہ مہ کر، ژٕ چھُکھ مےٚ اِزا کران۔ مےٚ چھُنہٕ برداش گژھان یہِ چون وَدُن۔ اِزا نہ چھُس نہٕ کران، مگر بہٕ ہا وَنَے، مےٚ حظ چھِ أنٛدرٕ دَجہِ وۄتھان، تہِ حظ زانٮ۪م پَنُن پان۔ عبدالغنیہ، مےٚ چھُنہٕ برداش گژھان یہِ چون یہِ أچھ ترٛاوُن کینٛہہ۔ بوز وۄنۍ اَکھ۔ یہِ حظ، بہٕ حظ چھُس مٲنِتھ، أکِس کورِ مٲلِس حظ چھُ اَمہِ ساتہٕ، اللہ تعالیٰ کٔرِنۍ رحم، أمِس حظ چھُ باسان تَس کمبر پھُٹُن۔ یہِ حظ چھُ اَکھ لوٗٹھا باسان گرس کُن۔ مگر ژےٚ نہ چھے نہٕ تِژھ کَتھ خۄدا دِنۍ نجات۔ بوز۔ ژےٚ چھُے گرٕ سُہ۔ بوز۔ ژٕ حظ چھُکھ مٲلِک تَتہِ پٮ۪ٹھ یوٚتانٮ۪تھ۔ سُہ کُس چھُ تَتہِ تٔمِس بغٲر؟ بوز غلام مستان، بہٕ حظ چھُس سونٛچان، أمۍ چھِ لۄکچار پانہٕ پٮ۪ٹھ بِچارِ سختی وٕچھمٕژ۔ ییٚمۍ یوکُن اکھ سیف روزٕنۍ۔ ہتا عبدالغنیہ، ژٕ حظ چھُکھ شُر لاگان۔ یَپٲرۍ حظ چھِ پٔژھۍ پَکان۔ یِم حظ چھِ وٕنکیٚنَس شوقہٕ۔ ییٚلہِ ژٕ ییٚتٮ۪تھ وَدُن لاگَکھ۔ ہے، بوز غلام یِم ما مستان۔ وَنَن۔ بہٕ وَنَے ژےٚ لاسٹ کَتھ۔ مےٚ حظ چھِ یاد پٮ۪وان أمِس کورِ ہُنٛد۔ کَپٲرۍ کَپٲرۍ وٲژ میٛانہِ خٲطرٕ بِچٲر زیننہِ۔ یہِ حظ چھُ عبدالغنیہ۔ کر ژھۄپہٕ، وۄتھ کر کٲم کار کینٛہہ، مےٚ گٔے ژیر۔ وۄتھ کر کٲم۔ وۄنۍ حظ ژٕ کَرَکھ کیٛاہ چھِ تام، یِم پٔژھۍ تہِ بِچارٕ وٕنکیٚنَس وۄنۍ۔ بوز غلام مستان۔ وۄنۍ حظ چھِ اَکھ کَتھ حظ میٛٲنۍ یاد۔ یہِ نہ أزکہِ دُبارٕ اَتھ گَرَس منٛز وۄنۍ أمِس دُکھ میٛانہِ کورِ واتہِ۔ نہ، عبدالغنیہ، ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ ہۄ گژھان صُبحَنَس گژھان ہوٹلَس پٮ۪ٹھ۔ اَتہِ حظ چھِ کَرٕ فرٕ أمِسٕے پھلک کورِ پٮ۪ٹھ۔ أمِس کُس چھُ تَتہِ؟ تُلہ پُشراو خۄدایَس، یِمَے چھِ یِتھے یِم عٲش کران، تیُتھُے کٔرتن مُلُک تہٕ جہان۔ بوز۔ بیٚہہ رۄبَس حوالہٕ۔ بوز غلام مستان، اَکھ کَتھا تھٲیزِ یاد۔ مےٚ نہ چھِی نہٕ أمِس کورِ سِوا کٕہٕنۍ۔ بیٚہہ مون، ژٕ بیٚہہ لگس، مہ ہےٚ ژٕ کٕہٕنۍ تہِ ٹٮ۪نشن۔ البتہٕ اگر ضروٗرت وضروٗرت کینٛہہ پیٚیہِ، مےٚ کٔرۍ زِ فونٕے یوت۔ گژھکھ۔ مےٚ نہ چھِی نہٕ موقعہٕ۔ چایہِ کپ چےٚ۔ ہتا گٔے کِنۍ اَسہِ چھُ کیٛاہ چھِ تام پُجہِ آسہِ ماز تہِ مورمُت۔ عرفان صٲبَس ووٚن مےٚ بہٕ آسَے۔ تہٕ بیٚہہ رۄبَس حوالہٕ، نیر ژےٚ چھِنا پانَس یَپٲرۍ وازٕ پازٕ چلان، وٕچھ یِم کیٛاہ چھِ کران۔ بِہِو رۄبَس حوالہٕ۔ وَل سا، بہٕ اوسُس تُہُنٛدسٕے اِنتظارَس۔ وَلہٕ کینٛہہ چھُنہٕ، بہٕ اَنہٕ شُرٮ۪ن اَتھِ سامان، تُہۍ مہ ہیٚیِو ٹٮ۪نشَن کِہیٖنۍ۔ بِہِو، بِہِو تُہۍ آرام سان۔ وَل سا، وَل سا، وَل سا۔ پٔکِو، پٔکِو۔ بہٕ اَنہٕ یِم چیٖز ویٖز اَنہٕ بہٕ شُرٮ۪ن اَتھِ، ہا؟ ٹھیٖک حظ۔ اَدٕ سا، اَدٕ سا، بِہِو تُہۍ، بِہِو آرام سان تہٕ بہٕ یِمہٕ یوٗرۍ۔ خٲر، یِم تہِ آے۔ چھُنہ ٹھیٖک؟ تنویٖر صٲبا۔ السلام علیکم، ٹھیٖک پٲٹھۍ؟ چاے دامہ چیٚوا تۄہہِ؟ اہن حظ، چاے۔ بیٚیہِ دامہ ما چیٚیِو؟ شُکُر خۄدایَس کُن۔ ژٕ وَن تہٕ مےٚ اَکھ چیٖز، ژےٚ مےٚ ووٚنُتھ مےٚ چھِ پانٛژھ ٲٹھ نفر، مےٚ چھُ اِنتظام کوٚرمُت تۄہہِ خٲطرٕ الگ، تہٕ تِم کَتہِ چھِ باقٕے؟ یہِ حظ چھِ صحیح۔ خۄجہِ صٲب چھُنہٕ حظ تیز آسان، ژےٚ ووٚنُتھ نہ حظ اوترٕ؟ خۄجہِ صٲبَس چھُنہٕ اَتھ سۭتۍ اِنٹرٛسٹ کِہیٖنۍ اَمے۔ بے شک، بے شک، تہِ چھُ صحیح، تہٕ وۄنۍ خٲر۔ اہن حظ۔ وۄنۍ ژےٚ ترٛےٚ نفر أنۍ تہٕ ژور نفر، یہِ چھےٚ چٲنۍ ذِمہٕ وٲری۔ کِہیٖنۍ نہ حظ چھُنہٕ پَرواے۔ مگر مسلہٕ چھُ، وۄنۍ اوٚنُکھ مےٚ ژٕ شوقہٕ یور، کیٛازِ ژٕ چھُکھ گٮ۪وان آیہِ۔ اِنشاء اللہ۔ یِم نفر گژھن خۄش گژھٕنۍ، عرفان صٲبُن کُس گٮ۪وَن وول چھُ اوٚنمُت۔ ہے، ٹھیٖک حظ۔ بہٕ چھُسے نیٚبٕرۍ کِنۍ تھوڑا بہت آوُر، بہٕ تہِ واتہٕ تہٕ بوزناو حالس یِم میٲنۍ نفر گٮ۪ونا۔ بوٗزِو حظ تُہۍ آرام سان، ٹٮ۪نشن چھُنہٕ کِہیٖنۍ تہٕ بوزناوکھ، یہِ چھُ خۄشی۔ کَرو حظ بسم اللہ؟ کٔرِو، کٔرِو، بوزناو، بوزناو۔ چلو، ٹھیٖک حظ چھُ۔